یُس تہِ مبلغ خطیب ممبرس پٮ۪ٹھ کلمہٕ گووس متعلق آسہِ ونان، ہے، یہِ چھُ کٲفر، یہِ چھُ مشرک، یہِ چھُ بدعتی، یا یہِ چھُ مرتد، فتوا آسہِ دِوان، زانان ٲسۍزیو، أمۍ کٔر قرآنِ مجیدس پابندی۔ یہِ گوٚو قرآنِ مجیدس اینٹی کھڑا، اپوزٹ۔ کیوں؟ قرآن یۄس وتھ ہٲو، سۄ چھِ کھٔج۔ قرآن چھُ دپان، میٲنۍ وتھ چھِ کھٔج، پکنٲوِکھ سٲری۔ ییٚمۍ کلمہٕ پوٚر، پکناوُن برونٛٹھ۔ تۄہہِ کھٔژوٕ نِندٕر؟ ییٚمۍ کلمہٕ پوٚر، تَمے کیٛاہ چھُس بہٕ بار بار تۄہہِ ونان، ہتا یہِ قرآن نہ آو نہٕ پرٛٮ۪تھ کٲنٛسہِ سمجھ۔ قرآن چھُ پانہٕ ونان۔ سلطان محمود غزنوی علیہ رحمہ ٲسۍ ونان، دپان ٲسِس، ژٕ چھُکھ نہٕ سلطان سبکتگین سُنٛد نیٚچوٗ۔ سبکتگین یا سبکتگین، مختلف پروننسیشن چھِ اتھ۔ ژٕ نسا چھُکھ تٔمۍ سُنٛد نیٚچوٗ۔ کس ٲسۍ ونان؟ رحمت اللہ تعالیٰ علیہ۔ پٔرِو رحمت اللہ۔ بادشاہ اوس یہِ، مگر 800 وُہٕرۍ کھوٗجِکھ أمۍ سٕنٛز قبر۔ کٔژِ وُہٕرۍ؟ ییٚلہِ غزنیَس منٛز زلزلہٕ آو، کفن اوس سلامت۔ علمدارن کیٛاہ ووٚن؟ اول ریشی احمد ریشی صلی اللہ علیہ وسلم، دوٚیِم اویسی قرنی آو، ترٛیٚیِم ریشی زلکا ریشی، ژوٗرِم حضرتِ پلاس آو، پوٗنٛژِم ریشی، تۄہہِ ووٚنوُ صحیح، پوٗنٛژِم ریشی رُم ریشی۔ یہِ رُم ریشی اوس علمدارس برونٛٹھ، سلطان محمود غزنوی سٕنٛدِس وقتس منٛز۔ سلطان محمود غزنویَن چھُ أمِس رُم ریشیَس سۭتۍ ملاقات کوٚرمُت۔ اور سلطان محمود غزنویَس چھُ سومناتھ مندر فتح کرنہٕ برونٛٹھ پنُن خرقہٕ دیُتمُت رُم ریشیَن، فرمونس، یہِ ترٲوزِ نٲلۍ تہٕ جنگ گژھِ فتح۔ یہِ چھِ بُزرگن ہٕنٛدٮ۪ن آثارن اللہ پاکن تھٲومٕژ برکت۔ برکت کٔمۍ تھٲو؟ اللہ۔ تبارک الذی بیدہ الملک۔ برکت واجِنۍ ذات کۄس چھِ؟ ذاتِ پاکِ حضرتِ۔ امہِ برکتُک ظہوٗر ہیٚکہِ کُنہِ تہِ چیٖزس منٛز گٔژھِتھ۔ یِتھ پٲٹھۍ کُلِس منٛز گوٚو نوٗرُک اظہار، کوہِ طورس پٮ۪ٹھ، انا ربک، بہٕ چھُسے چون رب۔ یِتھے پٲٹھۍ چھُ کُنہِ ساتہٕ فقیٖر سٕنٛدِس وجوٗدس منٛز اظہار گژھان۔ فقیٖر چھُ وسیٖلہٕ بنان، ذٔریعہٕ بنان، پردٕ بنان۔ شیٚیِم ریشی حضرتِ میٖران آو۔ سٔتمِس کٔرہم دٔچھنم ہِشو، بہٕ کُس رِشتہٕ، مےٚ کیٛاہ ناو؟ سلطان محمود غزنوی علیہ رحمہ ٲسۍ ونان، ژٕ چھُکھ نہٕ پننِس مٲلۍ سُنٛد۔ تٔمِس اوس ناو سلطان سبکتگین۔ یہِ اوس نہ أمِس ستاوان یہِ چیٖز، یہِ اوس اکھ سوال أمِس۔ بیٛاکھ سوال اوسُس ذہنس منٛز کٔمِس؟ بیٛاکھ سوال اوس أمِس ذہنس منٛز، سٲری ہسا چھِ ونان، عٲلِم چھِ نبی سٕنٛدۍ وٲرِث، عٲلِم چھِ نبی سٕنٛدۍ۔ مگر مےٚ نسا چھُنہٕ یہِ سمجھ یِوان، یہِ عٲلِم کِتھ پٲٹھۍ ہیٚکہِ وٲرِث بٔنِتھ؟ ترٛیٚیِم اوس أمِس تذبذب، مےٚ کریٛا قیامتُک دۄہ حضور علیہ الصلوۃ والسلام شفاعت، یعنی بارگاہ رب العزتس منٛز سفٲرِش کِنہٕ نہ؟ کٔژ سوال گٔے؟ یِم کس ٲسۍ؟ اَکہِ دۄہ درٛاو دورس، شٲہی دورٕ چھُ، اَتہِ چھِ مدرسس منٛز بچہِ پران قرآن۔ أمۍ دِژ نظر، اَتہِ چھُنہٕ أکِس بچس ژونٛگ، أمِس لوٚگمُت یہِ ژھٮ۪تہٕ گژھِ۔ ژونٛگ لوٚگمُت۔ سلطان محمود غزنویَن کوٚر أمۍ سٕنٛدِ خٲطرٕ شٲہی ژانٛگیُک انتظام تہٕ دیُتنَس۔ امہِ پتہٕ ییٚلہِ مقامس پٮ۪ٹھ ووت سلطان محمود غزنوی، أمۍ ترٛوو آرام، یہِ چھُ وٕچھان خواب۔ کُس؟ تۄہہِ ما ڈوٚل توجہ؟ خواب وٕچھان، خٲب وٕچھان تاجدارس۔ تاجدار چھُس فرماوان أکسٕے جملس منٛز ترٛٮ۪شوٕنی سوالن جواب۔ فرمونس، سلطان سبکتگین سٕنٛدۍ نیٚچویا، ژےٚ دیُتتھا میٲنِس وٲرثس ژونٛگ؟ قیامتُک دۄہ کرے شفاعت بہٕ پانے۔ أکسٕے جملس منٛز۔ سلطان سبکتگین سٕنٛدِ نیٚچویا، ژےٚ دیُتتھا میٲنِس وٲرثس ژونٛگ؟ گوٚو نا دۄن سوالن جواب۔ قیامتُک دۄہ کرے بہٕ شفاعت پانے۔ باری تعالیٰ یِتھ پٲٹھۍ آقا علیہ الصلوۃ والسلام فرمو سلطان محمود غزنویس، أسۍ کرو شفاعت قیامتُک دۄہ، کرکھ نا مےٚ سان یتھ سٲرسٕے جماعتس شفاعت، کرکھ نا شفاعت۔ اسہِ دِ تیُتھ توفیق اتھ مدرسس خدمت کرنُک کہ اسہِ گوٚژھ آقا علیہ الصلوۃ والسلام اورے فرمان، ؤلِو بہٕ کرو شفاعت۔ پروردگارا، اسہِ تہِ تھاو تتھ شفاعت یُس آقا علیہ الصلوۃ والسلام کرن قیامتُک دۄہ، تتھ دٲیرس منٛز تھاو اسہِ تہِ، تتھ دٲیرس منٛز تھاو اسہِ تہِ، تتھ دٲیرس منٛز تھاو اسہِ تہِ۔ انشاءاللہ۔ گھنٹہٕ کھنٛڈ دیُتا مےٚ؟ بہٕ کرٕ ٲخری کتھ۔ مےٚ ٲس نہٕ پتہ، اَمے چھُس بہٕ تھاوان لیکھِتھ۔ لیکھِتھ ییٚلہِ بہٕ تھاوٕ، بہٕ چھُس کران پوینٹ ٹُو پوینٹ کتھ کرنٕچ تیٚلہِ کوٗشش۔ تیٚلہِ تہِ چھُنہٕ تیوٗت گژھان کینٛہہ پتہٕ، البتہ توتہِ چھُ سۄ کتھ یِوان کرنہٕ یۄس مےٚ تیار چھِ آسان أنمٕژ کٔرِتھ۔ مےٚ اوس آز اصل ارادٕ، بہٕ ہسا کرٕ قرآنِ مجیدُک کیٛاہ کیٛاہ حق چھُ اَسہِ۔ قرآنِ مجیدُک أتھۍ پٮ۪ٹھ کرٕ بہٕ کلام۔ چونکہ وۄنۍ چھُنہٕ وقت کینٛہہ، بہٕ چھُس تَنہٕ پٮ۪ٹھٕ واریاہ، واریاہ، واریاہ زیادٕ آوُر، یَنہٕ پٮ۪ٹھ مزید ذمہ دٲری عنایت سپٕز، بہٕ چھُس واریاہ زیادٕ آوُر۔ اس لیے اَسہِ چھُ یُنُے انشاءاللہ مزید وِزِ وِزِ روزِ کتھ گژھان۔ کتھ چھنہٕ میٹر زیادٕ بوزٕنۍ، میٹر چھُ کران عمل کرٕنۍ۔ کیٛاہ کرٕنۍ؟ ٲخری کتھ کرٕ بہٕ۔ قرآنِ مجیدُک اکھ مقام پوٚر مےٚ۔ بسم اللہ الرحمن الرحیم۔ إن هذا القرآن يهدي للتي هي أقوم۔ بوٗزِو، بہٕ کرٕ معنی اتھ۔ یۄس وتھ ساروی کھۄتہٕ صحیح چھِ، بوٗزِو، یۄس وتھ نمبر 1 صحیح، نمبر 2 یۄس وتھ کھٔج چھِ۔ ہاے، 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 ہاے۔ تُہۍ سٔنِو اتھ کلمس قرآن کِس، اقوم۔ نمبر 1 یۄس وتھ، جواب دِیِو مےٚ۔ تُہۍ سٲری کٔرِو کتھ۔ نمبر 1 یۄس وتھ، نمبر 2 یۄس وتھ کُشادٕ چھِ، کُشادٕ چھِ، کھٔج۔ کٔژ گٔے؟ نمبر 3 یۄس وتھ، یُس اتھ پکہِ سُہ چھُ اند واتان۔ سُہ چھُ، بوٗزِو وۄنۍ معنی، إن هذا القرآن يهدي للتي هي أقوم۔ اللہ پاک فرماوان، یہِ قرآن چھُ تتھ وتہِ کُن وتھ ہاوان، یۄس وتھ صحیح تہِ چھِ، کھٔج تہِ چھِ، اند تہِ چھُ واتان۔ اتٮ۪ن کر عرض، یُس مےٚ ووٚن نا، یۄس وتھ کھٔج چھِ، یۄس وتھ، یتھ وتہِ وسعت چھِ، یُس تہِ مبلغ خطیب منبرس پٮ۪ٹھ کلمہٕ گووس متعلق آسہِ ونان، ہے، یہِ چھُ کٲفر، یہِ چھُ مشرک، یہِ چھُ بدعتی، یا یہِ چھُ مرتد، فتوا آسہِ دِوان، زانان ٲسۍزیو، أمۍ کٔر قرآنِ مجیدس پابندی۔ یہِ گوٚو قرآنِ مجیدس اینٹی کھڑا، اپوزٹ۔ کیوں؟ قرآنن یۄس وتھ ہٲو، سۄ چھِ کھٔج۔ قرآن چھُ دپان، میٲنۍ وتھ چھِ کھٔج، پکنٲوِکھ سٲری۔ ییٚمۍ کلمہٕ پوٚر، پکناوُن برونٛٹھ۔ تۄہہِ کھٔژوٕ نِندٕر؟ ییٚمۍ کلمہٕ پوٚر، تَمے کیٛاہ چھُس بہٕ بار بار تۄہہِ وَنان، ہتا یہِ قرآن نہ آو نہٕ پرٛٮ۪تھ کٲنٛسہِ سمجھ۔ قرآن چھُ پانہٕ وَنان، يضل به كثيرا ويهدي به كثيرا۔ نتہٕ چھِ تِم تہِ قرآنٕے پران۔ قرآن چھُ واضح ونان، المفردات فی غریب القرآن، از برونٛٹھ 1000 ؤری لیٚچھمٕژ کٔمۍ؟ امام راغب اصفہانی علیہ الرحمن۔ مےٚ چھُ تۄہہِ بار بار ووٚنمُت، سُہ اوس بغلس منٛز یہِ کِتاب تھاوان، سُہ اوس یِتھ پٲٹھۍ تھاوان یہِ کِتاب۔ پتہٕ اوس دپان، نیٖلِس آسمانس تلہٕ کنہِ چھنہٕ قرآنِ مجیدٕچ یِژھ ڈکشنری کانٛہہ۔ امام غزالی علیہ الرحمہ، یُتھ فلاسفر، یُس جِنن تہِ اوس فتوا دِوان، امام غزالی، سُہ کران اتھ کِتابہِ یِتھۍ تعریف۔ تتھ منٛز چھُ مقدماسٕے منٛز لیکھان امام راغب، دپان، قرآن چھُنہٕ یِوان تتھ دِلس سمجھ کینٛہہ، یُس دِل نہٕ صاف گٔژھِتھ چمکیومُت آسہِ۔ اور پانے لیکھان، دپان، سُہ دِل چھُنہٕ چمکان اولیاہن تہٕ صوفیاہن بغٲر کٲنٛسے۔ تمے چھِ اصل علماء اولیاء، اصل وٲرِث چھُ صوفیاء۔